سانی باڈر کِنۍ آیہِ أسۍ وٕنکٮ۪ن بدقٕسمتی سان ہیٚکِکھ نہٕ ترٲیِتھ دوٚپُکھ اَتہِ چھُنہٕ پَریڈَس کینٛہہ دِتُکھ نہٕ وٕچھنہٕ کینٛہہ تہٕ دۄہے دۄہے تہِ کَتہِ ہیٚکو یِتھ یور فیروز پوٗر ڈِسٹرکَس منٛز چھِ یہِ حُسینی باڈَر یِوان اَکھ سایڈ چھُ پاکِستانُک اَکھ سایڈ چھُ ہِندُستانُک یُس یہِ بٕتھِ أتھۍ منٛز چھِ اَپٲرۍ چھِ ٹرٛینَس منٛز گژھان سیوٚدُے پاکِستان اور ہِندُستان بٹوارا کیا وقت ہی کٹ گیا ٹرین کا ڈھانچہ اسی طرح ہے پٹری اسی طرح موجود ہے لیکن لاہور جانے کا راستہ جو منقطع ہو گیا بہت نزدیک تھا لاہور کا راستہ سمجھوتا ہو جائے امن شانتی ہو جائے تو ہم سب پھر یہ ٹرین ریلوے ٹریک باہر ہونے کی امید ہے فی الحال سے لے کر ابھی تک اس میں کوئی بین نہیں چلی اور نہ ہی ابھی تک اس میں کوئی سہولت ہوا ہے ٹھیک حسین بارڈر یہ وہ بارڈر ہے جہاں پہ بھگت سنگھ کی کا مجسمہ بھی ہے لوگ کی شہریت قرار دیے گئے ہیں انگریزوں کی جنگ میں جن کو پھانسی کے لیے چل رہے تھے ریلوے جو پٹری ہے اس کا اختتام مطلب ہو گیا یہِ چھِ سۄ پٹر ریلہِ ہٕنٛز یۄس یِتھ پٲٹھۍ لاہور سیوٚدُے گژھان چھِ ٲسمٕژ تہٕ تُہۍ چھِو وٕچھان یہِ چھُ سُہ ٹرین یُس پاکِستان لاہور گژھان چھُ ٲسمٕژ حُسینی والا باڈر اس کا نام ہے حُسینی والا باڈر خۄدا حافِظ حُسینی والا باڈر سۭتۍ ہاں جی حُسینی والا باڈر یۄس سیوٚدُے لاہور گژھان حُسینی والا باڈر